ناراض گٔژھۍزیو نہٕ۔ اَسی کیٛازِ، اَسی اہلِ عترتن دھوکہٕ لگان؟ سُنیت کِس لباسس منٛز کٹہٕ بستہِ پٮ۪ٹھ بِہِتھ لوگمُت درویش، سُہ آسان ٹھگ۔ یقیٖن کران تُہۍ، وٕنکیٚس کٔرِو صحیح، مگر یقیٖن کران تُہۍ۔ تۄہہِ چھُنہ آسان ہُہ دَنٛد دود، کلہٕ دود، ہتا یارٕ، یقیٖنس ییٚلہِ کٲم ہٮ۪مو، تیٚلہِ چھُنہٕ تۄہہِ یقیٖنٕے۔ کِتھ پٲٹھۍ گٔیوٕ تُہۍ دَنٛدٕ ماترِ خٲطرٕ أمِس ٹھگس نِش؟ تِم ٹھگ تہِ کھٔلۍ اَسی نکھس۔ ییٚلہِ أسی گٔے۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ نہ۔ پاسہِ خۄدا، پاسہِ نبی صلی اللہ علیہ وسلم، اتھ میٲنِس دُکھس، یہِ دُکھ میون بوٗزتو۔ اتھ منٛز چھُ مُبتلا سٲنی خام۔ اچھا، نیٖتو بیٛاکھ چیپٹرا۔ آسان چھُ مولوی۔ کیٛاہ آسان؟ مولوی۔ لاگان صوٗفۍ، لاگان فقیٖر۔ ہتا ژےٚ کر کٔڑِتھ فنٕکۍ منزل؟ ژٕ کر بنیوکھ فنا فی شیخ؟ مُرشِد کُس چھُے؟ ژٕ کر بنیوکھ فنا فی رسول؟ ژٕ کر بنیوکھ فنا فی اللہ؟ ژٕ کر بنیوکھ بقا باللہ؟ ژےٚ منٛز کر آیہِ سخاوت ابراہیم؟ ژےٚ منٛز کر آو رضا اسماعیل؟ ژےٚ منٛز کر آو قربت یحییٰ؟ ژےٚ منٛز کر آو موسیٰ علیہ السلام سُنٛد گُٹھی پوش آسنُک صفت؟ ژےٚ منٛز کر آو صبر ایوب؟ ژےٚ منٛز کر آیہِ سیاحت عیسیٰ؟ اتھ چھُ ستِم صفت فقرِ محمدی۔ ژےٚ منٛز کر آو فقرِ محمدی؟ ژٕ بنیوکھ فقیٖر۔ تُلان چھُ تہٕ لگاوان چھُ پوسٹرس، فقیٖر فلانا، فقیٖر فلانا۔ یہِ چھُ گژھان نبی سٕنٛدِس فقرٕ کِس العیاذ باللہ ہتک۔ یہِ پرٛژھِو علمدارس، فقر کیٛاہ گوٚو؟ جوانو، خبردار گٔژھِو۔ کوٗنس منٛز بِہِتھ کمل وننہٕ سۭتۍ تہٕ ژھۄپہٕ کرنہٕ سۭتۍ چھُنہٕ کانٛہہ فقیٖر بنان۔ نبی اوس زیُن تہِ پانے ساران۔ سبحان اللہ۔ کینٛہہ ژھۄنہٕ سۭتۍ چھا کانٛہہ فقیٖر بنان؟ دامنس لٲگِو تُہۍ أسۍ۔ کھڑا گٔژھِو۔ اَسہِ ہیٚیِو کٲم۔